یہ مسجد ہند یہ درواز چھو مائیکل ناوک ایک انگریزن ایک لٹہ چوری ہیوتمت نیون اما پوس لکن لج پائی تو شہرس گئی ٹوبائی زد مسجد شریفس نیوک درواز چوری لوک درائے چھکن مز وتن پہ تو کرک احتجاج تو درواز بچاو اما سنا یہ مائیکل ناوک شخص کم اس سوزمت تو تمن کیا اس یت مسجد شریف کس دروازس کر سو دلچسپ دلیل زانو شہر خاص کس ازکس یت دلچسپ ویڈیو اس مز یس ویڈیو سوز دلا مزان چھ دہی کتابو تو رسالو پیٹ سال نا اس تے علاوہ چھ کسن گرماتن سے کات کرت سین بسین پرو کن پکان روز مزان جمع مز کر یزان چھ کوئی لحاظ حتمی اس لیے ہے کہ کات زان بول ات مز بول سکتے تکاز اس اس چھ ہچ نی درامت نہ کہ ہچ رام السلام علیکم ومید کر سی اصب ٹھیک اللہ تعالیٰ تھو سلامت یہ ملشا مسجد سری نگر اس بچی دروازہ تو بیس مقدم صب نس درمیان موجود یت باغ چکلس من تعمیر کرنا آم روایت یہ زہ جہانگیری نیچی دارا شکون پنس پیرس اخند ملشا صبس خطر تعمیر کرم تو بیاکھ اکھ روایت چھ یہ زِ ییمہِ مسجد ہندس تعمیرس منز چھُ دارا شکوٗنہِ بیٚنہِ جہارا بیگمہِ ہُنٛد تہِ اَتھٕ اوسمُت تہٕ اَمہِ کِس تعمیٖرس منٛز چھِ لگ بگ تمہِ وقتہٕ 20,000 رۄپیہِ لٔگمٕتۍ تہٕ یتھ کُل تعمیٖرس چھُ 60,000 رۄپیہِ وننہٕ کِنۍ تمہِ ساتہٕ خرٕچ آمُت تۄہہِ آسہِ پاے زِ صوٗفیٖزمس منٛز چھُ قٲدری اکھ سِلسِلہٕ تہٕ شاہی جہانُن ٹوٹھ نیٚچوٗ دارا شکوٗ چھُ اوسمُت أتھۍ سِلسِلس منٛز دٲخل یژھان گژھُن تہٕ ییٚمہِ باپتھ سُہ کٔشیٖر یِتھ صوٗفی بُزرگ میاں میٖر صٲبس سمکھُن چھُ اوسمُت یژھان میاں میٖر چھِ تِم صوٗفی بُزرگ گُزریمٕتۍ یِمو زن امرتسرس منٛز گولڈن ٹیمپلٕچ کٕنہِ کٕنۍ ترٲومٕژ چھِ تہٕ وٕنکیٚس چھُ میاں میٖر صٲبُن مزار لاہور پاکستانس منٛز موجوٗد ییٚمہِ ساتن دارا شکوٗ کٔشیٖر چھُ تران یِمنٕے میاں میٖر صٲبس سمکھٕنہِ تِکیازِ یِہنٛز شخصیت اوس دارا شکوٗ واریاہ زیادٕ مُتٲثر کوٚرمُت مگر دارا شکوٗوس لٔج ہنا دیٖری تِکیازِ ییٚمہِ ساتن دارا شکوٗ کٔشیٖر چھُ واتان میاں میٖر صٲب چھِ ٲسمٕتۍ ییٚمہِ عالمہٕ رۄخصت سپدٕمٕتۍ ییٚمہِ کِنۍ زن دارا شکوٗوس پیوٚو سمکھُن میاں میٖر صٲبنِس طالبہِ علمس یِمن ناو اوس مُلا اخُند شاہ تہٕ ییٚمہِ پتہٕ یہِ دارا شکوٗ مُلا اخُند شاہُن چہل چھُ بنان تہٕ أمۍ سٕنٛزِ شخصیت سۭتۍ یوٗتاہ مُتٲثر چھُ گژھان زِ دارا شکوٗ چھُ کٔشیٖرِ انٛدر ترٛےٚ مسجد شریٖف تعمیٖر کران یِمن سُہ ناو تھاوان چھُ مُلشاہ مسجد یہِ مسجد چھےٚ خاص مۄغل طرزِ تعمیٖرٕچ مسجد ییٚمیُک آرکِٹیکچر 360 ؤری پرٛون چھُ مگر یوٗتاہ پرٛون آسنہٕ باوجوٗد تہِ چھِ اَمیُک ڈانٛچہٕ کھڑا یہِ ہاوان زِ میون پوٚت کال کیُتھ چھُ اوسمُت أزکِس وقتس منٛز تہِ سانٮ۪ن رنٛگہٕ منٛدورٮ۪ن لرِ لوٚر چھےٚ یہِ مسجد شریٖف یہِ ہاوان زِ اَمِکۍ بناون وٲلۍ کۭتیاہ مٲہِر تہٕ کٲسِب چھِ ٲسمٕتۍ اکھ نظر اتھ مۄغل طرزِ تعمیٖرس پٮ۪ٹھ ییٚمہِ مسجِد شریٖف ہُنٛد یُس فنہِ تعمیٖر چھُ سُہ چھُ یتھ بالکُل بیدوٗن بناوان ییٚمہِ ساتن اِنسان یتھ احاتس منٛز اژان چھُ عقل چھِ حٲران گژھان تِکیازِ گۄڈے چھِ نظر پیوان یِمن لۄکچٮ۪ن لۄکچٮ۪ن سیلن پٮ۪ٹھ یِمن مُتعلِق یہِ لیکھنہٕ چھُ آمُت نیبرٕ کٔنۍ بوڑس پٮ۪ٹھ زِ یِم ہسا چھِ ٲسمٕژ عقیٖدت منٛدن باپتھ تعمیٖر کرنہٕ آمٕژ یِمن منٛز چھُ تِمن دۄہن ہِنٛدۍ عقیٖدت منٛد ٲسمٕتۍ بیٚہوان یِم زن پتہٕ یِہنٛدِس پیٖرس مُلا اخُند شاہ صٲبس نِش یِوان آسان تہٕ ییٚمہِ کِس یتھ احادسٕے منٛز چھُ اکھ لۄکُٹ یہِ تالاب نُما بنٲوِتھ تہٕ یُس زن سیرٮ۪ن ہُنٛد بناونہٕ چھُ آمُت تہٕ یہِ آسہِ ہے غٲلبن امہِ باپتھ زِ وضوٗ ہٮ۪کہٕ ہن اتہِ بنٲوِتھ ییٚمہِ ساتن أسۍ پتہٕ مین آرکِٹیکچرس پٮ۪ٹھ نظر چھِ ترٛاوان اتہِ چھِ اسہِ نظر گژھان آرکِٹیکچرٕکۍ تِم معاملات تِم گوشہٕ یِم زن انسان سٕنٛز عقل بالکُل حٲران چھِ کران کَنہِ کِتھ پٲٹھۍ چھِ گرنہٕ آمژٕ تہٕ تِم کِتھ کٔنۍ چھِ تنٛدلہِ تنٛدلہِ تھٲوِتھ اَمِکۍ یِم پِلر بناونہٕ آمٕتۍ فنہِ تعمیٖرس منٛز چھُ اَسہِ یہِ پنجرٕ کٲری زٲلۍ پنجرٕ یُس زن ہچہِ ہُنٛد نہٕ کیٚنٛہہ بٔلکہِ کَنٮ۪ن ہُنٛد چھُ آمُت بناونہٕ تہٕ تُہۍ وٕچھِو کٲرگٔری تہٕ فنکٲری تمہِ زمانٕچ زِ کٔنۍ کِتھ پٲٹھۍ چھِ آمٕژ ژٔٹِتھ اتھ آکارس منٛز بنٲوِتھ پتہٕ یتھ مسجد شریٖفس منٛز استعمال کرنہٕ تہٕ یِم زٲلۍ پنجرٕ چھِ أسۍ آز کٔشیٖرِ منٛز ہچن ہِنٛدۍ بناوان تہٕ تتھ زمانس منٛز چھُ ٲسمٕتۍ یِمن کَنٮ۪ن ہِنٛدۍ تعمیٖر یِوان کرنہٕ تہٕ کَنٮ۪ن ہِنٛدۍ گرنہٕ یِوان تہٕ یۄس زن بالکُل مطلب خطرناک کتھ چھےٚ تہٕ آر سی کاک لیکھان پننہِ کِتابہِ منٛز زِ امہِ
مسجد شریف ہند فن تعمیر یت پٹ بدون زی ام کس یوزن اندر کنت گمبد چھ تات پٹھ ہسا چھ پمپوش نما اخ نقش بنویت یوزن پور کشیر اندر کنیت فن تعمیر اس مز اس نظر چھ گسان کی تو دویم چھ یم مسجد ہند داخل یعنی پشتاک تو یہ چھ درواز تہ اوسمت کنی ہند بنویت تو یوزن یہ چوکاٹ چھ یہ تات زمانس مز اسمت کنی ہند بناوان یس اس وچھ ملشا مسجد گاندربلس مز تہ تو کنی ہند اوسمت ا درواز تہ بناونا آمت یس زن اس بروٹی عرض کور کہ مائیکل ناوک ایک انگریزن چوری حساب نیون بڑ آسنہ باوجود چھ یہ مسجد شریف انفرادی عبادت خاطر مخصوص اس مز تو یہ تعمیر سپدنس دوران چھ گسان دارا شکو مار یم کی زن یم مسجد شریف ہنس تعمیر اڈلی چھ روزان یس زن اس مختلف انوارن مز یت مسجد اندر وچھت ہیکو تو ات سل ست یم ساتن پتہ کشیر نیبر مغلن ہند نیرن شروع گو یت مسجد مز گو عقیدت مندن ہند یون وار وار کم تو یتھی پتہ سکھ دورس مز یہ مسجد مکمل طور بند آئی کرن تو یہ گئی تتھے پٹ پتہ غیر آباد ہیوگل ناوک انگریز ٹریولر یور 1835 مز ووتمت سہ پنہ کتاب اندر درج کران زی یم ساتن ہسا بہ یت جائے ووتس مے ہسا وچھ یم مسجد شریف ہند درواز کنہ ہند بنویت تو یوتا چمکان زی تات مز اوس انسانس پنن پان اتھ یوان تو یہی ہیوگل چھ پتہ پنس ملازمس مائیکل ناو یس اوس کیسن بی مزورن سیت یور سوزان زی ژ آن سا پھلین مسجد ہند درواز چوری تو مگر کشیر ہندین لکن چھ خبر لگان زی انگریز ہسا چھ یم کس دروازس زاگان تو کشیر ہند لوک چھکن مز وتن پٹھ نیران تہ احتجاج کران یم کی زن پت امس انگریز سیاح ہیوگلس کھٹت پیو بہن تو ام سات اسمز مہاراجن ہز حکومت امسن امس ہیوگلس کیا اوسمت ملشا مشید ہز ات دروازس کرن تہ ہیکو تھی زنس سنس چار چناری ویڈیوس مز تاز ہیوگل ناوک یہ انگریز اوسمت چار چناری اندر اخ کتب نصب یسان کرن یت پٹھ یسان اوسمت یہ پنن ناو تو باقین انگریزن ہند ناو تحریر کرن سو دلچسپ دلیل زنیو تھی سنس چار چناری ویڈیوس مز تو نیران نیران یہ کت زی پور کشیر مز دارا شکوون پنس امس پیرس ملا اخن شاہ سند باپت ترے مسجد شریف تعمیر کرمز اخ ملشا مسجد سری نگرچ اس تو یہ ویڈیو وچھو دویم چھ ملشا مسجد گاندربل یمک ویڈیو تو ایک یتت وچھت ہیکو تو تریم مسجد شریف چھ اسمز آمس تعمیر کرنے پری محل کس سہنس مز اچھا امید زی تہ آس سن یہ کوشش کرن تاریخ ہسان یہ ویڈیو زیادہ کھت زیادہ لکن تام واتنس مز کریو اس مدد یمن پہ لائک کمنٹ تو شیئر کرت باقی چھ شہر سری نگرک یعنی سان شہرک یہ سفر جاری بہو اللہ تعالیٰ سوال دروازه.